گوس نہ یہ زومت دوت ازن ظاہر لال نشات کھنڈ تو نشات مرژانگن بس دپان انمت یہ کم نوش سان یور ون آمک تمہ دہ اشو کرو گنی الو ہز کور سمس پنس نیچس ات با یمو مونا یمو مونا یمن باسے زاریہ تہ شریف یہ کتھی کر ہتو یہ ہواس مز دندس سول یہ نا وٹ پیٹ وٹ تھودی تلان تہ باسوا یہ شریف یہ ہے اکس گامس ام دم ست امی کور مے دم اما میانس فرزندس کیا زن کٹ سور امت ث کیا وس وس پہ ثے لدرمت چک کھارے چھو کھارے چھو چا ما ون ام خاندار نی کی ث ون تہ مے ممی تم نیل دوا پھل مے ست لو پرو مائڈے یت ث ون چک نیل دوا پھل تم نیک ہتائی بہائی مودس بہائی مودس ون کھم ماز ون کھم ماز صبح پہ کر مے اردہ چکر باتھ رومس مز ہتائی بہ مے باسا یہ اخ دون لوس مے اک ناو لے شی بلائی ناو یہ کات ناو وچھ مے ہٹ بون کیا ونیک تام چھن کانس کرمت قربان ماز سی دود تیل کت ونن قربان ماز یہ چھت کالچن کرمس کام تہ ما چھ مے کھیم چیز کڑن نان امس چھ خاندارنہ تہ بیہ امس کور کالچن بستر تل پل ناون چھ خبر امس چھن پائی مے چھ مشکہ سی ترن فکر کال آس بہ تہ کھمت آمب مے کس شود تر وار کر پنس کمرس مز مشک اک تہ ایم آب گل یہ ات امب کھم تمے سی چھ یہ گومت ث مہ کھارے و مازس بار وار تہ کار پہ امب دل آس بہ دار کن ثنمت مے صبح لانگ ز گیا ہور کن تیس گیا رکن کیا گوس نائے ث لگیک شیڑیس مز سیود اے سی پی پریدومن پتہ آس نی اے سی پی ساجو ڈارلنگ ون ہتائی مے پن کی پڑد ترایا کال مے دپ ام خاندارنہ سیود دپن امس یہ مشک یون چکت کن لگی تیل بھائی ہتائی ون کیا کر چی ون تم دہ انان چھس کھی ہو ساری بچ کالچن یہ بہ انان آسا دپان چھم نہ بس کمزور ات پوشی نا مے ون کر تہ کر کیاڑے ون اگر نہ ام سن مان تیل چلی یہ مالن پہ ساری کام پانس کر پہ کیا کر اس لیے چھسن بہ تھوان یہ تہ راز چان چھ مے پی چھ دھوکھ تہ لگن چھ اتی آسان اہ تتی آسان ٹہ ون مت ہت ث پریشانی بن امب گاڑ چھ گھر نہ سا ول مے کیا کرو پن چھو قبر سرن یہ ون تم اخ چیز یسم نوش سلیم ون یہ دپان کی تھا ٹھوٹن چھ لجم سکیب بیس پن دود بت یہ سا یہ پوز ون سا مس تہس ٹھوٹن اگر ات یہ تہ ریٹ گئی ڈاؤن مے پانس خاطر زہر بوتل پھاس تو بیس کیا ون پیٹرول تھومت وچت تم سات دم بہ توج تہ اکوٹے زہر دام تم تو پھاس تہ دم اکوٹے بہ گس نا بچن کی کم سختی وچا یہ کم سختی وچا کیا گوس یت سختی چھ مے وچمت یل گھر اس پہ کرن اس نوشن بیل اس ہشن ہند پریس اس نسا یہ شاہی مز تو پتہ یت کیا گوس جوس بوتل چھس نا بہ بولن انس یل نا پانسے رود نائے ممی مے تمس سٹھا پریشانی ون اس من اکس بیس یپر ونان ہے تہ کس دوا دتو اس تہ دمہ سی اخ ونان اخ دنا سیری بیاکھ ونان بیاکھ ات چھ پتہ فکر ترن کم سن مانو نائے تھوڑا ٹیچ ٹیچ لجمت بیس پن اڑین اڑین جائن یہ دود متھو مگر زیادہ نا کی اڑین اڑین جائن وہ خیال تھون تو چھ ضروری ہتائی اس پان چھپہ لوگ یس یت پنس باغس چھم بیے کور پن زو ون کت ثنو لاش تس دارت ون سی آش ات پہ ساروی کھت گڈ خدائس پہ پتہ پنس باغس پہ ہتائی نتائی مر بہ تہ نتائی مر بہ تہ ہتائی نہ کار نہ کی ون یمے ٹونٹ پھل توت وچ یچ کھوچایا مے ٹینس سیود دمہ ہا ث بہ دار کن نبر دارت کام چھ کران خبر کیا کام کران اگر نوش کمے کام کرنا آسان آسان باسان چھ کی سہ ود ود تم کامس ز پیش کران بیس پہ ترین دہن آسان ریسٹ کرن نہ ون گو زیادہ ٹائم مے چھ پہ پھیران امس رافی جان توتہ اس کھرنگے وینگے ژھنان توت یتن کر ہا کانس ست کت بھائی دم پھٹ گئیس کران چھ چھ ست کیا چھک دپان کھلی نہ ژھٹراو تہ ژھٹر خبر ژھٹراو کیا بہ تہ دم پھٹ گئیس و کر ہا نوش ست کت سہ چھم نہ کتھے کران آج یم شر زن پہ یمن گرم چھٹی گئی تت پہ یمن اتھی کن لاسٹس مر بہ پتہ یم نہ کت کرنے بہان بہ ما چھس کانس ست کت کران یتس کالس پہ اندرے مے دم گھ اد کی نہ یم شر نہ رکنے کن جائے ز دن نظر مے پان تم وچمتی زن
کالچن چھسکھ وچھان بات کھن ویس تہ تس سیت چھ آسان تم پیمت یم چھ گندان آسان ہے ون یمائی دہ ژور چھ آسان لب ون یمن تہ ہے بچارن آسان پانن کن ٹینشن ہاتے بھس دپان بہ گھس نا بیے تیتھے لاکٹ گھن بہ گھا دہ سکول باسان سکول مز نیرن یمن کیا شرین یمن گھس یہ چھٹیا ملن یم گندان اچھا بہ گھا ایم سی آر ایس نش بہ وچ دوا کھا اصل پہم تو از کھسو باز دوا دن چھا ٹھیک تل بیہ ژے یتی بیے چھ تریش بیے چھ تریش آج چھ گرمی گھن سخ پتہ کپر لال نا ہوت کھالو نا خطا پنس باجانس تہ تیوت خطا اگر نا سہ یہ کر وچان چھک نا کھجل زدی ما گژھے یہ سوچ نا تمس اک بین چھ ژلت گھر بیاک چھ انہرشی اک رس رود نا تمس سون احساس یوت کور اس بینیو دیو سو پرنو لکھنو امی خاطر کریاوے اس دیدی امی خاطر کریاوے بچس ونان چین واری تہ کیا آسن ون ونان نیبر بوت دن لائق نا تھاین نا ون کانس ون کہ کرو دیدی اہنی گنا ہے تہ بیے کیا مے اس پنی مصیبت آمت وچ تو وتلنم بیے کیا اند ون کس ونو و کیا کرو اہنی ون ونان چھس ون کر تمس رفی بیے فون بیے کر تس روز یہ ٹرائی ٹرائی کر وچ گھس ما وچ یہ کس کور چھ وچ یہ کس کور چھ اہنی ون توتہ پائے لگہ ہے گو کت نا فون تمس گھان نہ کی تمس رفی کھر فون گھان وچت نا کس پریشان کر تمس پریشان کرن یت بڑس دہس پہ مے اسا تی شریف باسان بس ونان یہ چھ ہی نا کان اہنی تہ چھپ کر ژے کم پتہ ٹھے بس یہ شریف تی ٹھے نئی پائی چھ نا ٹھے خرچی تگان پرزن ٹھہ وچا کس کھ گھس پہ بروس کرن کس پہ نہ گھس بروس کرن یہ پھرم گناہ گناہ پھرم خبر کیا اہنی ون کیا کرو ون فونے گھس اتا پتا ونہ وچھو بہ گھس ما کی لوت پاٹھی اہنی وزن بوز اک اکھا بوزان پٹنا چھ یہ باد خبر چھ ول پھہلان معمولی گھس اک سندس کنس تو بس چھ ساروی بوزمت ونس دپان ون کیا کرو ہائے مے نچھ مغزے بہ کیا ون ٹھے بہس دپان مے نچھ کت تہ تگان سیود کریں کیا ون ٹھے بہ اہنی دیدی ون تہ ون کس خطا چھم مے کتہ اس پائے بتھ تل چھا ننان انسانس یہ کت انسان چھ آسان اہنی ون کرو تہ کرو کیا ام بائے نہ تھن نیبر بت دن لائق ژ وچ عیز دہ کوڑن نستی کن بہس ونان ون کیا کرو ماما جی یس کر ات نہ ژے فون کیا اوسی ونان بہ ژجس نیبر بنائے بہر یس نہ اتہ روزنس تہ کہین